پیارے بچو، آز چھُ اَسہِ پَرُن شاہ اثار الدین رحمتہ اللہ علیہ سُنٛد مضموٗنُک سوال جواب۔ سوال نمبر 2 چھُ اَمیُک، مۄختصر جواب لیکھِو۔ کٔشیٖرِ تہٕ کشتوارَس درمیان کِتھۍ تعلقات چھِ پتھ کالہِ روٗدۍمٕتۍ؟ جواب چھُ، کشتوار چھُ خوٗبصوٗرت فطری منظرو کِنۍ کٔشیٖرِ سۭتۍ رلوٕنۍ علاقہٕ۔ اَتھ علاقس چھُ پتہٕ پتہٕ ثقافتی تہٕ سیٲسی معاملن منٛز کٔشیٖرِ سۭتۍ رٲبطہٕ روٗدمُت۔ حضرت شیخ العالم صٲبٕنۍ جد تہِ ٲسۍ کشتوار پٮ۪ٹھے کٔشیٖرِ آمٕتۍ۔ اَمیُک دوٚیِم پارٹ چھُ، شیخ العالم صٲبٕنۍ جد کتہِ پٮ۪ٹھ ٲسۍ کٔشیٖرِ آمٕتۍ؟ جواب، شیخ العالم رحمتہ اللہ علیہ صٲبٕنۍ جد ٲسۍ کشتوار پٮ۪ٹھ کٔشیٖرِ آمٕتۍ۔ اَمیُک ترٛیٚیِم پارٹ، سید اسرار الدین رحمتہ اللہ علیہ کم ٲسۍ؟ تِہُنٛد آستان کتھ جایہِ چھُ؟ جواب، سید اسرار الدین رحمتہ اللہ علیہ ٲسۍ تھدِ پایِکۍ روحٲنی بُزرگ۔ یِہُنٛد آستان چھُ کشتوار علاقس منٛز۔ اَمیُک ژوٗرِم پارٹ چھُ، سید اسرار الدین صٲبٕنۍ کم کرامژ چھِ از تام مشہوٗر؟ جواب، سید اسرار الدین صٲبٕنۍ چھِ واریاہ کرامژ تہٕ یِم چھے لوٗکن از تام تہٕ زٮ۪ون پٮ۪ٹھ۔ دپان، یُتھُے زاے تہٕ تیُتھُے لٲجِکھ راہک چہِ کتھٕ کرٕنۍ۔ پیدٲیشی انٮ۪ن اونُکھ أچھن گاش۔ دپان، اکہِ ساتہٕ دِتُکھ دۄسہِ حُکُم تہٕ تٔمۍ ہیوٚت گُرۍ سٕنٛدِ کھۄتہٕ تیز دَوُن۔ اَمیُک پوٗنٛژِم پارٹ چھُ، سید فرید الدین کتہِ پٮ۪ٹھ تہٕ کپٲرۍ آے کشتوار؟ جواب، سید فرید الدین رحمتہ اللہ علیہ وٲتۍ بغداد پٮ۪ٹھٕ سِنٛدھ کِنۍ آگرہ تہٕ دِلہِ۔ اَتہِ پٮ۪ٹھ آے راجویٖر کِنۍ کشتوار۔